السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہیتھ چھِ أسۍ حٲضِر تہٕ تۄہہِ خٲر مقدم کران۔ أسۍ چھِ از کل پران مضموٗنِ نرگس۔ پٔتمٮ۪ن دۄن قٕسطن منٛز یِم اَسہِ گۄڈٕنِکۍ زٕ ویڈیو پیش کٔرۍ مضموٗنِ نرگسٕکۍ، تہٕ یہِ چھُ وجہ زِ مضموٗن چھُ سٮ۪ٹھاہ سخ، مضموٗنٕکۍ الفاظ چھِ سٮ۪ٹھاہ ویٚٹھۍ تہٕ پرٛوٗٹھۍ، یِم عام انسان سٕنٛدِ خٲطرٕ سمجھٕنۍ مُشکِل چھِ۔ تہٕ واریاہو دوستو ووٚن مےٚ یہِ زِ یِمن حمد، نعت، منقبت شیرن گٔژھ وضاحت تہِ گژھٕنۍ، تہٕ انشاءاللہ کرٕ بہٕ کوٗشش آیندٕ ویڈیوَن منٛز تُہنٛز یہِ منٛگ، تُہنٛز فرمٲیش پوٗرٕ کرنٕچ۔ مگر گۄڈٕ کرو از أسۍ پیش مضموٗنِ نرگسُک ترٛیٚیِم قٕسط، یُس زن دردِ چھیٖر چھِ ییٚمہِ مضموٗنٕچ۔ تہٕ بظٲہِر چھُنہٕ درد تیوٗتاہ سخ کینٛہہ، یوٗتاہ امیُک حمد تہٕ نعت و منقبت اوس۔ حقیٖقتاً چھِ حکیٖم عبداللہ صٲبٕنۍ سٲری مضموٗن تیٖتۍ وُٹھِتھ زِ کٲنٛسہِ وۄستادس ورٲے یا فارسی، عربی تہٕ کٲشُر ادب زاننہٕ ورٲے یِہُنٛد معنی سمجھُن سٮ۪ٹھاہ مُشکِل چھُ۔ چاہے سُہ مضموٗنِ طاووس چھُ، مشق چھِ، نرگس چھُ، یِہنٛدۍ مضموٗن چھِ الہٕ پلہٕ سٲری پیچیدٕ۔ یہِ زن مےٚ امہِ برونٛہہ تہِ عرض چھُ کوٚرمُت زِ حکیٖم عبداللہ صٲب چھِ بابا پورِ حبہٕ کٔدلہٕ ٲسمٕتۍ روزان، تہٕ یِم چھِ حکیٖم عظیٖم صٲبٕنۍ بابتھٕر ٲسمٕتۍ۔ یِمو چھِ حکمت پٔرمٕژ، یِمن چھِ مُلا عبداللہ تہِ ونان۔ یِم چھِ فارسی شٲعر مُلا طاہر غنی سٕنٛدِ خاندانٕکۍ چشم و چراغ۔ تہٕ مورخ چھِ لیکھان زِ حکیٖم عبداللہ یا مُلا عبداللہ چھِ کٲشرِ مرثیُک سُہ ستوٗن، ییٚمہِ ورٲے امہِ کِس جہارس حجر ہیوٗ باسان چھُ۔ یِہنٛدۍ کینٛہہ مضموٗن، مثلاً ہیر، لب، طاووس، خاموشی، دُزدی، حلقہٕ، رشتہٕ پٔرِتھ چھُ یِہنٛدِ شٲعرانہٕ اظہارُک اندازٕ سپدان۔ تہٕ یِہنٛزوٕے مرثیو منٛز چھُ اکھ یِہُنٛد یہِ مضموٗن، مضموٗنِ نرگس، یُس زن أسۍ از کل پران چھِ۔ ؤلِو برونٛہہ پکو تہٕ پیش کرو مضموٗنِ نرگسُک یہِ ترٛیٚیِم قٕسط۔ باے کۭتیٛاہ کوٗفی ناتر سے خدا۔ کران گلشن نبوتس کمہِ رنگہٕ روزٕ بہٕ۔ کران اڈٕ پھۄلن بر رٔٹۍ تاب کربلا امامت پوشن حضرت زہرا سٕنٛدٮ۪ن جگر گوشن۔ تناے روز یِم برزلی ما چشمہٕ وا ین شہیدن ہٕنٛدۍ سر یزیدن گنڈنٲے باغس اندر۔ غنچے دہانن کوثر کٮ۪ن پامہٕ پوشن۔ آب رژھ اڈٕ وژھ چشمہٕ ڈیشن۔ ژاس ذرا زردی پھیرس ما، وُچھ تہٕ چشمے بیمار عابدین شاہ۔ نتہٕ زہر کان سبزِتھ ڈیوٗٹھُن ما گوٚمُت تریشہِ ہوٚت اصغر شاہ۔ نتہٕ پھوٚلمُت جام بیٖب زینبس وُچھُن ما۔ ژٔٹِتھ جام روٗد رٔٹِتھ گوٚو شاہ۔ بیٖب زینبس آسہٕ نہٕ اشرژ أچھ ساتھا۔ وُچھان سُہ عرصاتھا۔ ودان گژھِ ہیس سٲرٕے راتھا۔ یِمے کاران لٮ۪لو نیٖرتو، نیٖرتو گُلو۔ کُلِس بۄنہٕ کنہِ بٲے مدنس، تُلہِ ہیس نہٕ تھپھ ودنس، گٔژھِتھ دارِ سلمو۔ چانہِ دیٖدارُک مےٚ تمنا اوس، از یژ کٲلۍ لولا کوس۔ بٲے جان یوٗرۍ ولمو۔ کمہِ نوٗر بُتھ ژےٚ سوٗرٕ بروے، کُہُنٛد کان ڈیٚکس تُروے، یہِ کمہِ کوٚرُے گُلین قلمو؟ میانہِ بایو، کیازِ میٲنۍ پوٗژِ ژےٚ اوٚش وسان چھُے؟ پھِرِ پھِرِ وُچھان مےٚ کۭتیاہ وَنَے پنٕنۍ ظُلمو۔ کیٛاہ کیٛاہ وَنَے بایو، ییٚلہِ شُمرن بُرکہٕ مےٚ نیوٗ۔ ولُن کیٛاہ روٗدُے مےٚ، ادٕ سوٗرا مولوٗ۔ بایو، اتھ غٲرتس لگے نہٕ وُنہِ مشان ماے میٲنۍ، ژےٚ چھے نہٕ۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا۔